الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبریو، آز چھُ 26 جُلاے 2020۔ کلاس سون چھُ فورتھ اینڈ فِفتھ کمباین۔ سبجیکٹ چھُ کشمیری۔ یعنی کٲشُر چھُ سون آز، اَسہِ چُنمُت آز وٕنکیٚنَس یہِ کلاس۔ تہٕ ٹاپِک چھُ گرٛیمر۔ گرٛیمرَس منٛز چھُ اَسہِ گوٚبرو پوٚرمُت یہِ راتھ ناوتن ہٕنٛدۍ قٕسٕم۔ اَسہِ وَنیٛاو ناوتن چھِ ژور قٕسٕم: عام ناوُت، خاص ناوُت، جمٲژ ناوُت تہٕ عکٲسی ناوُت۔ اَسہِ کَرے راتھ دۄن ہُنٛد تعریٖف، یعنی عام ناوُت کیٛاہ گوٚو تہٕ خاص ناوُت کیٛاہ گوٚو۔ گوٚبرو، تۄہہِ چھُ اَسہِ راتھ ہیٚچھنٲومٕتۍ عام ناوُت، عام ناوتَس وَنان چھِ اسمِ نکرہ تہِ، یا کامن ناوُن وَنوس انگریزی پٲٹھۍ۔ خاص ناوُت گوٚو اسمِ معرفہ، یا وَنوس پراپر ناوُن۔ تہٕ آز چھُ اَسہِ پَرُن جمٲژ ناوُت۔ ترٛیٚیِم چھُ اَمیُک حِصہٕ جمٲژ ناوُت، بیٛاکھ چھُ عکٲسی ناوُت۔ جمٲژ ناوُت کیٛاہ گوٚو؟ جمٲژ ناوُت ترٛیٚیِم اَمیُک۔ ناوتُک چھُ ترٛیٚیِم قٕسٕم یہِ۔ سُہ ناوُت یُس واحد آسہِ، مگر معنی نیرٮ۪س جمع۔ مگر معنی نیرٮ۪س۔ جمٲژ ناوُت گوٚو سُہ ناوُت یُس واحد آسہِ، مگر معنی نیرٮ۪س جمع۔ جمع ناوتُک۔ کَمیُک نیرٮ۪س؟ جمع ناوتُک نیرٮ۪س معنی۔ سُہ گوٚو جمٲژ ناوُت۔ مثلاً، کھیوٚل۔ ہُہ چاروٲے کھیوٚل۔ اَتھ منٛز چاروٲے چھِنہ؟ یہِ چھُ کھیوٚل، مگر یہِ چھُ باسان واحد کُنُے کھیوٚل۔ مگر اَتھ منٛز یہِ چھُنہٕ اَکوے کینٛہہ، اَتھ منٛز چھِ واریاہ چاروٲے۔ یا فوج، فوجَس منٛز چھِ آسان واریاہ فوجی نفر۔ فوج، فوجی جماعت۔ یِتھَے پٲٹھۍ چھِ جب، یعنی جب چھِ وَنان تیٖر کھِلِس۔ جب، بیترِ۔ تۄہہِ سمجھ؟ گوٚو، یہِ کیٛاہ چھِ کران؟ یہِ چھِ ناوُت سُہ واحد ناوُت، مگر معنی چھُ جمع ناوتُک۔ یعنی جمٲژ ہُنٛد ناوُت، جماعت ہِش چھِ اَتھ منٛز۔ یعنی اَتھ منٛز ووٚن أسۍ، ووٚن کھیوٚل، چاروٲے کھیوٚل، اَتھ منٛز چھُ اَکوے چاروٲے کِنہٕ واریاہ چاروٲے؟ ہُپٲرۍ چھُ باسان واحد، مگر یہِ چھِ دِوان معنی واریاہَن کُن اِشارٕ دِوان۔ یہِ گوٚو کھیوٚل، اَتھ کھیٚلِس منٛز چھِ چاروٲے واریاہ۔ فوج، اَتھ وَنان فوج آو۔ فوجَس منٛز چھِ آسان مِلٹری وٲلۍ، فوجی، مگر چھِ واریاہ فوجی نفر آسان۔ یِتھَے پٲٹھۍ جب چھِ وَنان تیٖر کھِلِس۔ پَتہٕ گوٚو عکٲسی ناوُت، تِم ناوٕتۍ یِم ناوٕ کِنۍ خاص مرتبٕچ، معیارٕچ یا عملہِ ہٕنٛز باوَتھ کَرَن۔ باوَتھ تِم ناوُت یِم ناوٕ کِنۍ خاص مرتبٕچ، کُنہِ خاص مرتبٕچ یا معیارٕچ یا عملہِ ہٕنٛز باوَتھ کَرَن، تِمَن چھِ عکٲسی ناوُت وَنان۔ مثلاً، چالٲکی چھِنہ کانٛہہ معیار، أمِس چالاک، ایٖماندٲری، أمِس چھِ، أمۍ سُنٛد معیار، یعنی أمۍ سُنٛد مرتبہٕ چھِ، یہِ چھِ ایٖماندار، لول، یارٕژ، أمِس چھِ وَنان عکٲسی، یِم چھِ کَران أمۍ سُنٛد عکٲسی کَران، یعنی أمۍ سُنٛد وٕچھان چھِ أمِس کیُتھ چال چلن چھِ۔ گوٚو عکٲسی ناوُت، تِم ناوٕتۍ یِم ناوٕ کِنۍ خاص مرتبٕچ، معیارٕچ یا عملہِ ہٕنٛز باوَتھ کَرَن، تِمَن چھِ عکٲسی ناوُت وَنان۔ مثلاً، چالٲکی، ایٖماندٲری، لول، یارٕژ بیترِ۔